Mai chani rom raddo ho ho karyo yur balo daryav taran yir gor yosi reshan yaz var cha supen yaz var cha yat arli vanan es resh var ta ishi yegi amigim gulmat san ishi kashmir sak ezaz tasavvuf hatun kashmir mas ubrun be vapas yos bound bound in the sense ke اتھ پٮ۪ٹھ ٲسۍ واریاہن عناصرن ہٕنٛز تِمن ہٕنٛز نظر زِ یِم نہٕ یہِ کرنہٕ ٲسۍ دِوان کینٛہہ مےٚ ووٚن راتھ تہٕ صوٗفیتٕچ کتھ ییٚمہِ ساتہٕ أسۍ کرو تہٕ تیٚلہِ چھُ صوٗفیٖزمٕے یوت سُہ اکھ وٲحد سٹیج اتھ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم فخر الان کماک یہِ چھُ سُہ چیٖز یُس دۄہے نیہِ پرانہِ نہٕ کینٛہہ دۄن دیٖدنٕے منٛز باغ دۄن دیٖدنٕے منٛز باغ اژٕ نیامہٕ أتھۍ ہیٚو زاگ اکہِ دانہٕ پھوٚل میون باغ نما کینٛہہ تہِ خبر چھم ناظرین کرام السلام علیکم ورحمتہ اللہ وبرکاتہ ناظرین تُہۍ چھِو وٕچھان صوٗفی وِراثت ٹی وی بہٕ تُہُنٛد میزبان وارسی وسیٖم راجا آز چھِ أسۍ آمٕتۍ أکِس تھدِ پایہِ کِس بُزرگ یِم صوٗفی شٲعر حضرت نعامہٕ صٲب علیہ رحمان ہٕنٛدِس عُرسہِ مُبارکس منٛز ؤلِو ناظرین کٔرِو تُہۍ تہِ اَمہِ اَستانہِ عالی ہِنٛز زِیارت وٕچھو ییٚتہِ کِتھ پٲٹھۍ چھِ یہِ عُرُس مَناوان روٗزتو ویٖڈیوَس سۭتۍ بٔنِتھ السلام علیکم ورحمۃ اللہ وبرکاتہ مایہِ چانہِ رٲم راتھ دۄہ ہو ہو کریو یوٗرۍ بلو دٔریاو تران ییٖر گوس منٛز سر خۄدایا گیٖر گوس بوٚٹھ لاگ تم پیٖرِ رہبرو ہو ہو کریو یوٗرۍ بلو اتھ ڈیکس حرام چھُے ژےٚ سۄن گیسو اویزان ہیٚرِ بۄن شہمار زن لٔگمٕتۍ درو ہو ہو کریو یوٗرۍ ولو مایہِ چانہِ رٲم راتھ دۄہ ہو ہو کریو یوٗرۍ ولو چوٗنٛکہِ آز چھُ 25 جوٗن آتھوار أسۍ چھِ حبہ کدل بابہٕ پورِ رٔلِتھ میٖلِتھ عُرسہِ مُبارک حضرت نیابہٕ صٲب رحمت اللہ تعالیٰ علیٰ عقیٖدت و احترام سان مناوان تۄہہِ چھُو یہِ دۄہ سارنٕے کٲشرٮ۪ن صوٗفین لولہٕ والٮ۪ن سیٚدٮ۪ن تہٕ سادن کٲشرٮ۪ن وژھِ ؤنجہِ مُبارک تہٕ بجیٖز ہُنٛد تہِ چھُو تۄہہِ مُبارک بسم اللہ الرحمن الرحیم حضرت أسۍ آیہِ شمہٕ صٲبنہِ دربار پٮ۪ٹھٕ نیامہٕ صٲبنِس دربارس منٛز أسۍ چھِ حضرت شمس فقیٖر علیہ رحمان سٕنٛدِ تَتہِ یُس اَسہِ شمس فقیٖر کَلچرَل ویلفِیَر سوسایٹی چلاوان چھِ تَمِکۍ چیرمین پرٛیزِڈنٛٹ اَسہِ چھُ سورُے ٹیٖم سۭتۍ أسۍ آیہِ نیامہٕ صٲبنِس دربارَس منٛز آز چھُ حضرت 25 جوٗن آز چھُ نیامہٕ صٲبُن اَسہِ ییٚتہِ دۄہ تہٕ وادی کشمیٖر کیو طرفاتو پٮ۪ٹھ چھِ پَبلِک یِوان تہِ تہٕ بیٚیہِ چھِ گُلوکار تہِ یِم زَن اَسہِ وادی کشمیٖر چھِ بٔڑۍ بٔڑۍ سِنٛگَر تہِ تِم تہِ چھِ تشریٖف آوَر یور تہٕ نیامہٕ صٲبُن چھُ پیغام یِہوے بایہِ چارٕ یُس أمۍ ووٚنمُتُے چھُ مایہِ چانہِ رووُم راتھ تہٕ دۄہ ہو ہو بہٕ کَرو یوٗرۍ وَلو یہِ چھُ أکِس جایہِ فرماوان اَتھ بہٕ وَنہٕ مۄخصَرَس منٛز کانٛہہ گژھِ ترٛامَس سۄن وَنُن نَتہٕ نیامہٕ کَتھ نوٚن وَنُن یہِ چھُ پَزرٕچ تَلقیٖن دِوان اَتٮ۪ن یہِ چھُ وَنان نیامہٕ صٲب دَپان یا گژھِ ترٛامَس سۄن وَنُن نَتہٕ نیامو کَتھ بٔلۍ نوٚن وَنُن یعنی کہِ یہِ چھُ پَزرٕچ تَلقیٖن دِوان تُہۍ وٕچھِو یُس نہٕ آز
لبنہ چھ وان پزر کنی جائے یمو سانی صوفی گن ماتو دز استان وات نوک یوی اک پیغام کیونکہ یوسی رشن ہز ور چھ صوفین ہز ور چھ یت اڑی ونان اس رش ور تا اسی یگی آمد یم گن مات سان یس کشمیر اس اک اعزاز کیونکہ یت چھ اسی یم صوفی بزرگ آمد صوفی شاعر حضرات آمد یدل حساب کرو یت چھ وریا یت چھ قدم قدم پڑو ڈسٹرکٹ ڈسٹرکٹ پکو گلی گلی پکو سان صوفی شاعر چھ وتی وتی گسان نظر بین لکٹ کین بے اعلی تو اللہ تعالی چھ قران مجید میں واضح فرمومت یون تہ کہی مے یاد بہ کرناو تہ یاد تہ کری مے یاد بہ کرناو وقت یاد گو آج چھ اس کرناوان یوند یاد یمو کور اللہ تعالی یاد گفن گارن منزن تہ بہ میون چھ اکوئی چیز عرض یت سرسی پبلکس تہ یوتن تان سانی آواز واتہ علمدار چھ فرماوان ساری سمہاو اکسی رز لمہاو ادما رائے کہن گاو میون چھ یوہی پیغام اس کیا سمون ساری اس کیا چھ بری گمژ اس سمہاو ساری اس تلو صوفیتک جنڈ اس بناو امک اس چھ علم بردار ہیکن اس بنی کہ علم بردار اس یمے سانی خاص کر یس علم بردار اس حضور رسول رحمت صلی اللہ علیہ وسلم تم پتہ آئی پتہ پیر در پیر پتل حضرت علی کرم اللہ وجو یہ پیر در پیر پکان یہ صوفی اتھے کنت شمس صاحب فرماوان 360 کتھ کریک ظاہر 360 کتھ کریک باطن یارن کیا سا مون یارس ظہور تم کچھ دون عالمن ات نیران نیران ون با ات یہ ریلیٹڈ اخ وتھا جوانو ژ گن کمبر وتھا جوانو ژ گن کبر یش یتھا رش وارے چھ لجمز نظر سو وچ نالان چی کوتے بے سنگر یتھا ریش واری چھ لجمز نظر باقی وسلام محمد هو صلی اللہ علیہ رسول کریم اما بعد گونش کچ بوچس جے چ ساری انتظامیہ کمیٹی خاص کر فاروق احمد پنجابی صاحب یم زن یم کمیٹی ہند چیئر پرسن چھ یتا سختی یت گرمس مز یتا سختی تلن پت یہ پروگرام آرگنائز کرن یہ چھ یہند خاطر شابشی ہز کت مے نا چیز ویسے زان حیات نبی صوفیہ موومنٹ کشمیر کی طرف چھس بہ اخ ادنا تہد اخ غلام اخ تہ بروٹ کن اس ازیک نام صب یوم مثال منا بجے یہ پچ سان یہ اکس قومس بڑ مبارک کہ تصوف اس تصوف ہوتن کشیر مز ابرن بی واپس یہ اس باؤنڈ باؤنڈ ان دا سینس کہ ات پہ عناصرن ہز تمن ہز نظر زم نی کر دیوان کی مون رات یہ کت سشکرال صبن رحمتہ اللہ علیہ سندس استانس مز کہ خستہ حالی وچت وون مے کہ تھی وچو تتہ حالات کیا اس کہ ساؤتھ کشمیر مز کورک کولیپس تصوف مگر شکر خدا کن سن اہل دل اہل تصوف جان باز اور جان بازی یہز پیش اخ تصوف خطر کی کرنے خطر تیار انشاء اللہ رحمٰن یہ پروگرام یوزن آز نعام صبح اس یہ پرس سپدو تمہیں کھت زیادہ سپدے آج نئے وری آ انشاء اللہ رحمٰن زیادہ زیادہ مگر ات مجھے صرف اکی کوش کر خاص کر اس کہ تصوفس پہ انگوج دن تلنے کی انگوج وتہ تیل یل تصوف مز ایکٹیویٹیز غلط گھن تصوف بیسکلی توحید یہ توحید رسالت توحید محمد رسول اللہ صلی اللہ علیہ وسلم ات غلط طریقہ استعمال کر لک و اے تصوف ہسا یم ہسا ہو یہ ہسا بیسکلی اگر اس نعام صاحب اکس کلامس کن دھیان تھو چھنا نعامو بیگان کان گرے ساتن پنن بادشاہ مختصرن کت یہ مین وچن ول بوزن ول تر مین کت فکر چھنا نعامو بیگان کان گرے پن ساتن بادشاہ یس اندر چھ بسیت بیسکلی چھ تحقیق ام سن اور امی تحقیق پتہ چھ ات مز تہ چھ چیز اخ عمار تو بیاکھ یت ونان لطیف بیکہ سائڈ کسیف یمن کسیفس تو لطیفس درمیان تیتس کالس جنگ جاری یتس کالس یہ کائنات چھ اور یتس کالس نی کالو بلا کری یتس کالس نی کالو بلا گچ تیتس کالس یم تفروقات چالو اور یم غلط عناصر یم اچن اسے مز اسے مز کرن یم استعمال یم کرن اسے استعمال اور پروجیکٹ کرن بیئی کنی چیزس مگر نعام صبن اس کت یہ اس اخ فخرک اخ سہ تاج اخ سہ گنمات یم پز پٹ پز پٹ راہ نبی ویچ ویچ رچ رچ ویچنو یعنی کہ اخ کت اخ بیا اخ مصرا اخ میں پیو یہند یاد حال ون حال کیا ماجی یل زاکو چنا یاد رود نہیں کیا مگر کس حال کی بات کر رہا ہے نعام صاحب
فرسٹ آف آل ہمیں اس چیز کو سمجھنا ہے نا یہ کمہ حالس کات کر یہ ہم حالس کر ماجہ زاق یمس ماجہ حال ون حال کیا یہ کمس زاو اور اس کے بعد تصوف میں سب سے بڑی اہمیت یہ چیز ہے کہ حال پیدا ہو اور اس حال سہ الفقر فقری و الفقر منی ناظرین و کرام یہ وچھ تھی واریا بڑ بڑ گلوکار کن تعارف محتاج ولو ونکس کرو گڑ کت گلزار احمد گنائی صبح ست تند کرو خیر مقدم السلام علیکم اس ون تو وز وز پروگرام گھان صوفی مجلس گھان تو کیا پیغام تھی قومس دا سون پیغام یہ کہ آج حضرت انعام صاحب علیہ رحمت سن دو ہمیشہ ات پہ منان آئے تو ہر وری منان آج بی آو موقع اللہ تعالیٰ تھی ساری زندہ لک تہ زندہ آرٹسٹ تہ زندہ تو آج آو بی موقع اک لٹ یہ دہ منان لہذا یہ دہس پہ وادی ہند بڑ لیجنڈ یمن ونو کلاکار آسان بڑ بڑ کلاکار ساری کلاکار تم پنی حاضری دیوان نیران تو یہند کلام یہند کلام اس حضرت نعام صاحب علیہ رحمان ہند کلام یہ سلوک وتھ یمو ون لہذا یہ کلام پکنا بروٹ امی کلام سمی کلام سہ کلام ہیت بازرس من پکان تو نیران اللہ تعالیٰ سن یہ کرم کہ ہمیشہ ات کلامس رب العزتن تیزا وسعت تو شوب دزم یہ کلام ہر ہمیشہ چاہے لکٹ آس بوڑ آس اس سلوکس وات یمو ہم چونکہ گیون والن اس تیل کار یم سات ونو فنکار اس اگر کار دمت خدا صبن تو کار تھوون پتہ اس یہ یہند دت اس یہ کلام برو پکنا امی سو آو توے موقع ہمیشہ امچ آبیری کرنے لہذا نعام صاحب تھد پائے بزرگ تو ولی کامل اوس ات مز ما ہیکو بی کیہ ازاد کرت اضاف یہ یوتن کہ لک جوک در جوک یہ ہمیشہ تو ات مز کہیں کمی گسان تو اللہ تعالیٰ گھس یہ پوشن یہ سوری سون محبت مائے ملسار یت ون ناظرین کرام ست سڑے اس بیاکھ اک گلوکار کن تعارف محتاج غلام احمد صوب صوب المعروف ام کاج تند کرو خیر مقدم السلام علیکم اس ون تو آج فقیر ملت جناب نعام صاحب علیہ رحمان ہند عرس منا کیا پیغام یمن بزرگن ہند یت قومس بکر اس پٹے مک ابتدا ہزاروں سال نرگس اپنی بے نوری پر ہوتی ہے بڑی مشکل سے ہوتی ہے چمن میں دید اور پیدا یہ لیس وچھو یمن صوفین ہند یہ ان دیت چھو یہ چھو ایسے آز ابتدا تا انتہائیت قومس ایک قسم دیت کیا ہو صوفیت چھ سو مثال سکات یت گوڑنی چی کات ونا یا سو چی ایک سینیت یت من شن اخت بیاک ست بکی یت من شن اخ کنی کات سو چھ استامد وات نموز یموی بزرگو یموی چھ پنن لفظن لفظن مزا اس پگیر طور یہ کیا گو صوفیت کات چیز اس چھ یہ کہ پرگی یت قومس اگر پز پہ امک یہ پیروکار بنان مگر یہ سن دن بہ ستی حمتس پروردگارس کن یہ بہ ون وچان یعنی پن بچپن دلیل پہ بہ آز وچان تم لحاظ بہ وچان کہ یہ نو جنریشن ات مز یہ تیت پہ یعنی کھچنا سہ جوک در جوک اتھے پہ پز پہ یعنی تیت مائل گمت امہ لفظ سی تیوت تر ان فکر تب کیا وجوہات ات کر سان اکہ تنظیم یس زن کشمیر نوکار سوسائٹی چھ تم کر ات مز واریہ اک قسم نا واریہ اہم رول ات پہ کہ ام دوپ یمو کور کھڑا کہ اس ہسا واتو یمن صوفین برونٹھ کن یمن دوہ کرو اس پیش
پتہٕ ییٚلہِ یہِ نٔو جنریشن یہِ بوزنہِ آیہِ یِہنٛدِس دٮ۪ماغس منٛز توٚر فِکرِ نہ سا کیاہ تانۍ دٔلیٖل چھِ یہِ اَسہِ منٛز پَرٕ چھُ سُہ اَنان چھِ اَسہِ وٕنہِ پَتھ تِم لٔگۍ اوکُن پٔزۍ پٲٹھۍ تِمن ژاو اَمیُک اَکہِ قٕسمُک چشکہٕ تِمو دوٚپ نہ سا پَتہٕ روٗد فنُک معاملہٕ فن وَنو یِتھ پٲٹھۍ تۄہہِ گُلزار صٲبن تہِ وَنو فن چھُ یِتھ پٲٹھۍ یہِ چھُ یِنہٕ وول تہٕ گژھن وول مطلب تۄہہِ ووٚنو یِمو یِم زَن اَسہِ وٕنیُک تامَتھ ییٚتہِ بُزرگ یِم پَتھ کُن درٛاے تِہُنٛد تیُتھ کوتاہ چھُ اَسہِ تانۍ تہٕ أسۍ وَنو نہٕ خبر سانہِ دٔسۍ ہیٚکیٛاہ سُہ خدمت وٲتِتھ تہِ ہٮ۪کو نہٕ أسۍ گۄڈَے ؤنِتھ کیٚنٛہہ اِنشاء اللہ کوٗشِش چھِ کَران کہِ یہِ اَمِچ خدمت سۄ گٔژھ عام اِنسانَس تامَتھ واتنہِ اَمِکۍ وَن ژٕ بہٕ ژھوٚٹ پَتھ روٗد اَمِچ نِظام یُس زَن چھُ اَتھ فرمو حضرت رسول کریٖم صلی اللہ علیہ وآلہ وسلم اخرالعلانہٕ کما کٔر یہِ چھُ سُہ چیٖز یُس دۄہے نَیہِ پرٛانہِ نہٕ کیٚنٛہہ یہِ چھُنہٕ پرٛانا یہِ چھُ نَوا مثلاً بہٕ دِمہٕ ژےٚ اَکھ مِثال اگر وٕنکیٚنَس بہٕ پنٛنِس بٕڈبَب سٕنٛز یا پنٛنِس مٲلۍ سٕنٛز قبر وٕچھِ یِمَن 30 تہٕ 40 ؤری گٔے اَسہِ نِش دوٗر گٔمٕتِس مےٚ باسان واریاہ مُشکِل چھُ سُہ مقبر ژھانٛڈُن واریاہ مُشکِل اگر أسۍ نظر دِمو ییٚمسٕے نعام صٲبَس کُن ییٚمِس 2.5 ؤری چھِ ییٚمہِ دُنیا درٛامٕژ کِتھ پٲٹھۍ چھِ اَتھ مُشکَس برونٛٹھ کُن واتان اَتھ چھُ وجہ کہِ یہِ کیٛاہ سا یہِ چھُ اللہ تعالیٰ سُنٛد حُکمٕے کہِ یُس ہسا میٛٲنِس اَتھ نقشہِ قدمَس پٮ۪ٹھ پَکان چھُ أمۍ سُنٛد ناو چھُ آز اِبتِدا تا اِنتِہا زِنٛدٕ روزان یہِ چھُ تا حیا یہِ چھُنہٕ مَران کیٚنٛہہ نہ یہِ چھُ زِنٛدٕ باقٕے وَنو أسۍ یِتھ پٲٹھۍ تۄہہِ دۄن غرض چھُ یِتُے کہِ اَسہِ ؤنِو سا یَتھ قومَس کیٛاہ ہٮ۪کو أسۍ ؤنِتھ أسۍ وَنو یَتھ قومَس یِتُے کہِ یہِ تۄہہِ صوٗفیتَن یَتھ کَشمیٖرَس خاص کَر وادی کَشمیٖر یہِ تۄہہِ صوٗفیزمَن دیُتمُت چھُو یی دِیو نہٕ کانٛہہ أمِس کٔرِو پوٗرٕ مےٚ ہسا یہِ اَتھ سۭتۍ کٔرِو لویہِ خۄیا تہٕ اِنشاء اللہ آیَن تہِ روٗزِو تُہۍ اَتھ منٛز کامیاب باقٕے وَسلام ناظرین کِرام کٔرٕو تۄہہِ زِیارت ییٚمہِ اَستانہِ عالِہٕچ وۄمید چھِ أزیُک ویٖڈیو تہِ آسہِ تۄہہِ پَسنٛد آمُت پَسنٛد یِنَس سۭتۍ سۭتۍ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب اگر فیس بُک پیج پٮ۪ٹھ وٕچھان چھُو فیس بُک پیج کٔرۍزیو فالو دِیِو اِجازت اَسلامُ علیکُم